کوٚرنَس عرض، دوٚپنَس، مےٚ حظ پیوٚو بٲے دۄکھٕ۔ مےٚ حظ درٛاو بوے۔ مےٚ حظ چھُ بوے روٗدمُت۔ دوٚپنَس، کینٛہہ نِشانہ وِشانہ؟ أمۍ کٔڑ، اَمہِ ہٲونَس یہِ رُمال، یہِ پَلو ہوونَس، یہِ جامہٕ ہوونَس، اَتھ اوس صرف خوٗنٕے خوٗن۔ حضرت امیر المومنین چھُ بوزان، دوزدار۔ وۄنۍ گوٚو تۄہہِ 40 دۄہ ودان أمِس جوانس۔ تُہۍ دِیِو کَن، دَپان آز۔ عرض کوٚرُن، عرض کوٚرُن، کیٛاہ وَنہٕ پانو، بہٕ ہسا چھُس دۄکھٕ لٔر، بہٕ ہسا چھُس۔ آمُت چھُمو بٲے دادیُک وٲنِج چھُکھ یہِ چھَس نہٕ پَتہ، بہٕ کَتھ چھُس وَنان؟ نہ۔ دوٚپُس، توتہِ وَن دٔلیٖل کیٛاہ چھِ؟ یہِ یُس ژےٚ یہِ رووُے، یہِ کیٛاہ اوس؟ یہِ کیٛاہ وٲتِتھ؟ دوٚپُس، بوے۔ تۄہہِ ؤنۍزیو وارٕ وارٕ ؤنۍزیو۔ دوٚپنَس، دِلاور شفیق، بویا مُہِمُک رفیٖق اوس۔ بویا مُہِمُک خدا کٔرِنو یہِ پَرُن قبوٗل۔ وۄنۍ گوٚو پَرُن بس۔ وۄنۍ کوٚت درٛاو؟ تُہۍ پرٛٲرِو۔ مےٚ ووٚن نا اکھ زٕ بند پَرٕ، تۄہہِ گوٚو اَتھ 40 دۄہ مُسلسل مُتوٲتِر۔ تَوَے چھُس بہٕ اَکہِ لَٹہِ دۄیہِ لَٹہِ چھُ کٲفی۔ حضرت امیر المومنین پرٛژھان، ژٕ کوٚت گوٚو؟ ژٕ کوٚت درٛاو؟ دوٚپنَس، مےٚ چھُ بوٗزمُت، مےٚ چھُ بوٗزمُت، فردا اکھ چھُ سُہ، یُس میٲنِس یَتھ مُشکِلَس ہیٚکہِ حل کٔرِتھ۔ دوٚپنَس، تٔمِس چھُنا کینٛہہ صوٗرت توتہِ ہٮ۪کان نا ژٕ شکلہٕ شمٲیِل ؤنِتھ، چھُ کُس کیٛاہ چھُ؟ دوٚپنَس، ژٕ وَن ناوٕے کیٛاہ چھُس؟ دوٚپنَس، سُہ چھُ فلٲنۍ جایہِ روزان، ناو چھُس علی مُشکِل کُشا۔ حٲضِر چھُوا روزدارو؟ نہ، نہ، بس وۄنۍ گٔژھِو حٲضِر۔ نہ، نہ، وۄنۍ گٔژھِو حٲضِر۔ نہ، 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 گٔژھِو حٲضِر، بس وۄنۍ تُلو أتی، بس مےٚ چھِ أتی اکھ زٕ بند وَنٕنۍ بس۔ حٲضِر روٗزِو أکِس دۄن ساتن روٗزِو حٲضِر۔ تۄہہِ ووتوٕ 40 دۄہن ییٚمِس حوالہٕ۔ اتفاق تہِ چھُ، یہِ مرثی پٔرکھٕے نہٕ یِمن دۄہن۔ مُباہلہٕ کوٚر رسوٗلِ خۄدایَن، کوٚرُن نا؟ اَتھس اوس تھپھ کٔرِتھ امام حسن، کۄچھِ منٛز اوس امام حسین۔ امیر المومنین اوس نفس۔ حضرت زہرا ٲس یِمو منٛز۔ مگر کروس عرض، یا رسول اللہ، سٲنۍ سلام ٲسِن صبحِ عاشورا امام حسین۔ ییٚتہِ چھا بدن وول اکھ؟ ییٚتہِ چھا باغ دِنہٕ وول اکھ؟ یا زانن تِم یِمن یہِ بوے گوٚو۔ یا زانہِ تُہُنٛد دِل، تۄہہِ رووُ دوس، تۄہہِ رووُ نٔر رووُ تۄہہِ۔ اَتھ ؤنۍزیو نہٕ اَسہِ روو بوے، اَتھ ؤنۍزیو نہٕ تۄہہِ رووُ دوس، یا رووُ، اَتھ ؤنۍزیو نہٕ۔ یاد کٔرۍزیو، امیر المومنین چھُ ونان، فرماوان، وۄنۍ کُس چھان ژٕ ژھانٛڈان؟ عرض کوٚرُن، بہٕ آسَن ژھانٛڈان۔ سُہ مٕسٕے، یُس مےٚ، ییٚمِس بہٕ ٲیِس زِندگی کٔرِتھ۔ دوٚپنَس، ناو چھُنا تٔمِس، ناو چھُنا تٔمِس؟ دوٚپنَس، تٔمِس چھُ وَنان أمیٖر المومنیٖن۔ یا جناب علی مرتضیٰ ہَن یہِ بوٗز، زوردار باکھ آیہِ علی مرتضیٰ۔ أمیٖر المومنیٖن لوٚگ زار زار وَدنہِ۔ ہے، ؤنِو وۄنۍ، ؤنِو۔ تُہۍ چھِو خستہٕ گٲمٕتۍ۔ بہٕ چھُس یہِ زانان، تُہۍ چھِو خستہٕ گٲمٕتۍ۔ بہٕ پَرٕ اَکھ زٕ بند کَمٕے، بَس أتی ترٛاوٕ۔ ییٚلہِ یہِ بوٗز أمیٖر المومنیٖنَس آے باکھ۔ وۄدُر پانو مےٚ تہِ ووٚن سٲلمَس خدا باے بوے راج پانو۔ تٔمِس وٲے دادِ کمر پھُٹہِ میانہِ۔ دُنیاہَس منٛز بوے دۄہ پیوٚن، طوٗفان چھُ پانو۔ جوانو، بہٕ وُچھٕ کُس نفر ییٚتہِ وَنہِ وارے۔ تیٚلہِ وَنہٕ بہٕ یہِ جُملہٕ۔ جناب زینبس کوٚر بِنِن میانہِ زن ابرِ بہار۔ جناب حضرت عباس، ییٚمِس سٲنِس جوان سال، أمِس محمد عباس سٕنٛدِ قبر کر پُرنوٗر۔ أمۍ سٕنٛدِس مٲلِس ماجہِ، أمۍ سٕنٛدٮ۪ن بیٚنٮ۪ن، أمۍ سٕنٛدٮ۪ن یارن دوستن کر صبرِ جمیٖل عطا۔ یہِ درٛامُت آسہِ، یہِ سون یہِ عزیٖز، یُس از زیرِ خاک چھُ، ییٚمِس از 40 چھُ۔ ییٚلہِ أمۍ سٕنٛدِس مٲلِس ماجہِ اوس پتہ یہِ یی واپس۔ مگر دوستدارو، ییٚلہِ مدیٖنہٕ قٲفلہٕ درٛاو، اُم البنیٖن ٲس زانان، میون نیٚچوٗ گوٚو۔ امام حسینس کوٚر نہٕ آلو۔ أمِس آگہٕ نیرِ، رُکراوَتھ نہٕ یہِ کٲفِر۔ رُکراوَتھ نہٕ یہِ کٲفِر۔ دوٚپنَس، وَنُن چھُیا کینٛہہ؟ دوٚپنَس، اَوٕ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، یہِ عباس دِتَن مےٚ أکِس ساتَس واپس۔ یہِ عباس دِتَن أکِس ساتَس واپس۔ دوٚپنَس، آگہٕ نیرِ، بہٕ دِمہٕ نَے واپس۔ أمِس چھُم کینٛہہ وَنُن۔ جناب عباس گوٚو، ام البنینن اوٚن اورَے۔